اسیرانِ کربلا کی یاد میں باندی پورہ کے نوگام سوناوری سے پیدل یاترا نکالی گئی۔ چہلم منانے کے لیے سینکڑوں عقیدت مند سرینگر تک پیدل سفر پر نکلے۔ پیدل یاترا میں بچے اور یووکوں کے علاوہ بزرگ بھی شامل ہیں۔ مگر اَسہِ حظ گوٚو مُنٲسِب کہِ اَسہِ آو پننہِ حساب کہِ اَسہِ ہسا یی سۄ زیارت یۄس وٕنکیٚنَس کربلاہَس منٛز یُس قٲفلہٕ وٕنکیٚن شام پٮ۪ٹھ پکان چھُ۔ جناب زینبِ کُبریٰ چھِ تَمِچ سردار، سُہ چھُ واتان وٕنکیٚنَس کربلا بٲے سٕنٛزِ قبرِ پٮ۪ٹھ واتہِ سُہ آز۔ اَسہِ کوٚر تۄہہِ شبیہ کہِ أسۍ ہسا تُلو یہِ قٲفلہٕ، یہِ اَنو أسۍ نوگام، باقین ماگام، أسۍ تہِ کرہو پیدل سفر، کیازِ جناب زینبِ کُبریٰ ہن ہسا کٔرۍ 1400 کِلومیٖٹر۔ اَسہِ دوٚپ، أسۍ کیازِ ہٮ۪کو نہٕ پٔکِتھ؟ لہذا أسۍ کیازِ ہٮ۪کو نہٕ یِم 10 ترٕٛہ 40 کِلومیٖٹر پٔکِتھ؟ اَسہِ حظ کوٚر کٲم، أسۍ چھِ أتھۍ کاروانس سۭتۍ پکان، أسۍ چھِ کڑان، اَسہِ دوٚپ، أسۍ کڑو یِم 40 کِلومیٖٹر تہٕ أسۍ تہِ کرو پیدل، أسۍ تہِ کرو شموٗلیت۔ دٮ۪و اللہ تعالیٰ بوزِ، سٲنۍ یہِ زیارت گژھِ قبوٗل۔